ہیلو۔ ہیلو، السلام علیکم۔ کٕم حظ چھِو جناب؟ تنہا چھِو حظ بیا؟ ہاں جِگر، تنہا چھُس، وَن سا۔ مےٚ حظ ٲسٕے ژےٚ کَتھ اَکھ وَنٕنۍ بیا۔ وَن سا زُو۔ بوز حظ، مےٚ حظ اوس أکِس لٔڑکی سۭتۍ حظ لَو۔ اچھا جِگر، پَتہٕ؟ تٔمۍ حظ دیُت مےٚ 8 ؤرۍ حظ دھوکہٕ۔ وَدُن مہ ہےٚ جِگر، ژٕ وَن مےٚ کَتھ پٲٹھۍ، کیٛاہ دٔلیٖل کیٛاہ؟ تنہا بھاے، مےٚ حظ ووٚن تٔمِس سیوٚد، دوٚپمَس، "تٔے، ژٕ کیٛازِ آسان ویٹِنٛگ منٛز ییٖژاہ؟" پَتہٕ جِگر؟ تٔمِس حظ ووت رٮ۪تھ وَنان، گَرا چھِ پۄپھتٕر بیٚنہِ، گَرا چھِ ماستٕر بیٚنہِ۔ وۄنۍ حظ اوسُس بہٕ راتَس پَکان۔ اچھا جِگر۔ سُہ حظ وٕچھ مےٚ بیٚکِس لٔڑکَس سۭتۍ حظ۔ ہاں۔ مےٚ دوٚپ دِلَن، دوٚپُن، "تو پاگلا، یہِ آسہِ أمِس پۄپھتٕر بوے وۄپھتٕر بوے کاو۔" بہٕ حظ گوٚوُس تٔمِس برٛونٛٹھ کُن حظ۔ اچھا جِگر۔ تٔمۍ حظ ووٚن مےٚ، "ژٕ کُس چھُکھ؟" وَدُن مہ جِگر، پَتہٕ ژےٚ کیٛاہ ووٚنتھَس پَتہٕ؟ مےٚ حظ ووٚنمَس، دوٚپمَس، "بہٕ چھُس سُے، ییٚمے چانہِ موٗجوٗب گَرٕ بار سورُے ترٛوو۔" تورٕ حظ دیُتُن مےٚ دَکہٕ۔ تہٕ حظ بہٕ حظ پیوٚس پَتھر۔ پَتہٕ کٔڑٕم تٔمۍ، یُس تٔمِس لٔڑکہٕ اوس نا سۭتۍ۔ اچھا جِگر۔ تٔمۍ تہِ کٔڑنَم لَتھ۔ گۄڈٕنٮ۪تھ کر ژٕ جِگر ژھۄپہٕ، اَمہِ پَتہٕ وَن ژٕ کیٛاہ وَنَکھ۔ تو تنہا بھائی، کیٛاہ کر لَگیو ژھۄپہٕ؟ مےٚ ہسا بَکہٕ وَچہِ ژھٕنان۔ سُہ نہ چھُ کانٛہہ اَستان ییٚتہِ تٔمۍ قسم کوٚر، دوٚپُن، "مےٚ چھُ ژےٚ سۭتۍ، ژےٚ وَرٲے نہٕ کٲنٛسے سۭتۍ۔" مےٚ حظ چھُ باسان تنہا بھائی، بہٕ گژھٕ پاگل والا۔ جِگر، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژےٚ ووٚنُتھ نا تٔمِس لٔڑکَس، دوٚپتھَس أمِس اوس مےٚ سۭتۍ رِلیشَن؟ تنہا بھائی، ووٚنمَس حظ، تٔمِس لٔڑکی تہِ حظ کٔرٕم کھۄرَن تھپھ، دوٚپمَس، "تٔے مہ ترٛاو مےٚ، بہٕ گژھَے پاگل، مہ ترٛاو مےٚ۔" سُہ لٔڑکہٕ ووٚن، "تو نیر ییٚتٮ۪ن باولایے، یہِ کَتہِ زانی ژےٚ؟" مےٚ دوٚپمَس، "بیا، مےٚ حظ اوس أمِس سۭتۍ لَو چَلان۔" دوٚپُن، "تو مےٚ گٔے أمِس سۭتۍ 3 ؤری۔" تنہا بھائی، تٔمۍ حظ اوسُس بہٕ 3 ؤرین دھوکسٕے منٛز تھوٚومُت۔ مےٚ حظ مارن گرِکۍ وۄنۍ۔ مےٚ حظ ٲس گرِکٮ۪ن ورِکٮ۪ن پَے سارنٕے، أمِس چھِ أمۍسٕے سۭتۍ۔ بہٕ حظ اوسُس گرِکٮ۪ن وَنان، بہٕ کَرٕ أمۍسٕے سۭتۍ۔ مےٚ حظ کُن اَکہِ لَٹہِ خوٗن، دوٚپُن، "مےٚ چھِنہٕ پونٛسَے۔" مےٚ حظ کُن پَتہٕ پَنُن خوٗن حظ، پَتہٕ دیُتمَس۔ وٕچھ تہٕ حظ، بہٕ کیٛاہ حظ کَرٕ وۄنۍ تنہا بھائی، بَلاے لَگے۔ اگر نہٕ بہٕ تنہا بھائی چٲنۍ ویٖڈیو ما وٕچھِ، مےٚ باسان بہٕ گژھٕ پاگل وۄنۍ۔ جِگر، گۄڈٕنٮ۪تھ کر ژھۄپہٕ، بَلاے لَگے، کر ژٕ گۄڈٕنٮ۪تھ ژھۄپہٕ۔ ژٕ کر ژھۄپہٕ گۄڈٕنٮ۪تھ۔ تنہا بھائی، بہٕ حظ کَرٕ ژھۄپہٕ، مگر ژٕ وَن گۄڈٕنٮ۪تھ اَکھ کَتھ۔ ہاں، وَن سا جِگر۔ ژےٚ کیٛازِ ہیوٚتُتھ تیٚلہِ پانہٕ تہِ وَدُن وۄنۍ؟ نا جِگر، مےٚ کَتہِ ہیوٚت وَدُن؟ کر ژٕ ژھۄپہٕ، بہٕ وَنَے پَتہٕ کیٛاہ چھُ کَرُن۔ اَدٕ حظ ٹھیٖک حظ چھُ، بہٕ حظ کَرٕ ژھۄپہٕ، وَن حظ کیٛاہ چھُ کَرُن، ییٚمہِ سۭتۍ حظ مےٚ سُہ مَشہِ۔ بہٕ حظ گژھٕ نا تنہا بھائی پاگل، بَلاے لَگے۔ جِگر، اگر مٔشراوُن آسہِ ہے سہل، تیٚلہِ مٔشراوِ ہے ہر کانٛہہ پنٛنِس بے وفا یارَس۔ تنہا بھائی، تیٚلہِ کیٛاہ حظ کَرٕ بہٕ؟ بہٕ حظ گژھٕ تیٚلہِ پاگل۔ مےٚ حظ چھُ سُہ یاد تہٕ یاد پٮ۪وان۔ مےٚ حظ چھِ تٔمۍ سٕنٛدۍ تِم قسم تہٕ وعدٕ یاد پٮ۪وان۔ بہٕ حظ گژھٕ پاگل۔ جِگر، پَنُن پان بَناو یُتھ، یُتھ ژےٚ سۭتۍ ترسن لُکھ کَتھ کرنہٕ خٲطرٕ۔ أسۍ کرہو أمِس سۭتۍ اکھ کَتھ، سۄ تہِ گٔژھ ترسٕنۍ۔ بہٕ کرٕ ہا أمِس سۭتۍ اکھ کَتھ۔ پَنُن پان بَناو تیُتھ۔ باقٕے وَنے ژےٚ بہٕ۔ یہِ چھِ کال رِکاڈِنٛگ چلان جِگر۔ یہِ کَرَے بہٕ گۄڈٕنٮ۪تھ سیو، اَمہِ پَتہٕ وَنَے بہٕ ژےٚ۔ یہِ کھالَے بیٚیہِ بہٕ یوٗٹیوٗبَس پٮ۪ٹھ، ٹھیٖک چھا؟ چلو تنہا بھائی، ٹھیٖک حظ چھُ۔ یِتھ کٔنۍ ژےٚ دانشَس مٔشرٲوتھن حظ ہۄ، تِتھَے کٔنۍ مٔشراوتھن مےٚ تہِ یہِ بے وفا، بَلاے لَگے۔